اعلیٰ حضرتن چھُ قلمہٕ سۭتۍ سُہ جہاد کوٚرمُت۔ یہِ چھُ امام احمد رضا۔ بار بار چھِ سٲنِس اعلیٰ حضرتس پٮ۪ٹھ یِوان اعتراض کرنہٕ۔ یِم ان پڑھ قوم یِوان کالجو منٛز پٔرِتھ، دربہٕ در نہٕ اورٕ لگان کُنہِ، ییٚتہِ لاگان اعلیٰ حضرتس پٮ۪ٹھ اعتراض کرٕنۍ۔ آخری پیغام بتانا چاہتا ہوں، ییٚمہِ خانقاہٕکہِ وساطت أزکہِ دوبارٕ اگر کٲنٛسہِ اعلیٰ حضرتس خلاف قسم سائیڈ بچا۔ یِم اعلیٰ حضرت چھِ بچٲومٕتۍ، یِم خانقاہ سٕنٛدۍ اعلیٰ حضرتن۔ آز نیرِ کیٛاہ کالجو منٛز پٔرِتھ اعلیٰ حضرتس پٮ۪ٹھ۔ دوٚیمہِ دۄہ ییٚلہِ پتہٕ عوام ٹھُکرایس، پتہٕ دپان، "اَسہِ گٔے سلپ آف ٹنگ۔" مےٚ دوٚپ، یہِ کیٛازِ گژھان اعلیٰ حضرتسٕے پٮ۪ٹھ سلپ آف ٹنگ؟ پننٮ۪ن پیٖرن پٮ۪ٹھ چھو نہٕ تۄہہِ زانٛہہ سلپ آف ٹنگ گژھان، نادانو۔ زانٛہہ وٕچھوا کٲنٛسہِ پننِس پیٖرس مُتعلق سلپ آف ٹنگ گژھان؟ وَن بڑِ، یہِ کیٛازِ گژھان اعلیٰ حضرتسٕے مُتعلق؟ دپ أنٛدرٕ چھِ کیٛاہ تام دود۔ یہِ چھِ خباثت أنٛدرٕ، یہِ بغض اعلیٰ حضرتس مُتعلق۔ خباثت چھےٚ ژےٚ بار بار، بار بار یِوان نٮ۪بر نیٖرِتھ۔ پتہٕ ییٚلہِ یِمن عوام ٹھُکراوان، یِمن باسان، نہ، اورٕ گوٚو عوام خبردار، دپان، مےٚ گٔے سلپ آف ٹنگ۔ پننِس پیٖرس مُتعلق گٔے نہٕ زٕہٕنۍ سلپ آف ٹنگ۔ بدعقیدن متعلق گٔے نہٕ چٲنۍ زبان زانٛہہ یَلہٕ۔ مےٚ ووٚن بہرحال، یِمو جوانو کوٚر مےٚ اصرار، نہ حض، وۄنۍ کٔرۍزِ نہٕ کینٛہہ، ورنہ مےٚ اوس آز ارادٕ کوٚرمُت، یِم کالجِکۍ والجِکۍ یِم ترٛاوکھ بہٕ لٹکٲیِتھ آز۔ کیٛازِ دوبارٕ اگر اعلیٰ حضرتس متعلق سلپ آف ٹنگ گٔیہِ، تَمہِ ساتہٕ گژھِ اَسہِ تہِ سلپ آف ٹنگ ژےٚ متعلق۔ لہذا ییٚتہِ مہٕ چھیڑِو کینٛہہ، ییٚتہِ چھِ اعلیٰ حضرتن ہٕنٛدۍ دیوان وُنہِ موجودٕے۔ کسی بھول میں مت رہنا بیٹا، سلپ آف ٹنگ گئی، آخری وارننگ دے رہا ہوں۔ پتہٕ کرُن ژٕ کٔشیٖر کھڑا، رب سٕنٛدِ فضلہٕ کرمہٕ سۭتۍ، اعلیٰ حضرت نہِ نظرِ عنایتہٕ سۭتۍ ترٛاوکھ بہٕ بٔڑۍ بٔڑۍ مُفتی پتہٕ لٹکٲیِتھ۔ ییٚتہِ چھَنہٕ کٲنٛسہِ ماجہِ وُنہِ گوٚبُر زامُت کینٛہہ، یُس اعلیٰ حضرت نٮ۪ن دیوانن سۭتۍ مُقابلہٕ کرِ۔ کٲنٛسہِ ما آسہِ شک، یہِ چھِ زہرے، یِم چھِ ہوٲیی ونان، کرُکھ آز تمام بیٖروٕکۍ جمع، بہٕ چھُس ییٚتی سوالن جواب دِنہٕ خٲطرٕ۔ یہِ چھِ اعلیٰ حضرت، یہِ چھَنہٕ کانٛہہ معموٗلی کالجُک مولوی، سلپ آف ٹنگ چھو گژھان۔ یہِ چھُ میون امام احمد رضا بڑوَن۔ یہِ چھُ سون احمد رضا۔ اَسہِ گٔے نہٕ یہِ سلپ آف ٹنگ زانٛہہ اعلیٰ حضرتس مُتعلق یُس تۄہہِ چھو گژھان۔ کالہٕ چھِ دپان، ہے، اعلیٰ حضرت چھِنہٕ حجتٕے۔ بیٚکہِ دۄہ چھِ دپان، یِم بِکے نہٕ کینٛہہ۔ مےٚ ووٚن نا، آز زبان چھُس بہٕ خاموش کٔرِتھ، ورنہ آز اوس مےٚ ارادٕ کوٚرمُت۔ یُس تہِ دوبارٕ اعلیٰ حضرتس متعلق زبان کھولہِ، پتہٕ روزِ نہٕ اَسہِ یہِ زبان خاموش۔ یہِ چھِ اعلیٰ حضرت، یہِ چھُ قبوٗل کوٚرمُت چٲنۍ تہٕ میٲنۍ نبیَن۔ اب سنیے، یہِ چھِ اعلیٰ حضرت پرُن، سلپ آف ٹنگ گژھِ ہٹمُٹے۔ یہِ چھُ سُہ اعلیٰ حضرت ییٚمۍ سون عقیٖدٕ بچو۔ مختصر تعارف دِمہٕ بہٕ اعلیٰ حضرت کُس چھُ، بہٕ کرٕ پتہٕ موضوع بیان۔ یہِ چھُ چون تہٕ میون اعلیٰ حضرت کُس؟ ییٚلہِ نہٕ تُہۍ وۄتھان چھِو اعلیٰ حضرت، تۄہہِ چھِ معلوٗم اعلیٰ حضرت کس چھِ ناو۔ یہِ چھِ مےٚ نِش کِتاب، اگر اوٚڑ صفہٕ ییٚمیُک ؤتھِو، پٔرِتھ دِیِو عمرِ کرے غلٲمی۔ سلپ آف ٹنگ گژھن والہِ، اوٚڑ صفہٕ اگر تُہۍ پٔرِتھ مےٚ دِیِو اعلیٰ حضرت، بہٕ دَپہٕ نہ، تۄہہِ چھُو اعلیٰ حضرت پوٚرمُت۔ تۄہہِ نے وۄتھنٕے اعلیٰ حضرت۔ یہِ چھُ میون امام احمد رضا۔ اعلیٰ حضرت مہٕ جوڑِن بد عقیدن سۭتۍ۔ یہِ چھُ سُنیَن ہُنٛد امام۔ یہِ چھُ اہل اعتقاد۔ یہِ چھُ یِمن زیارتن تہٕ خانقاہن اعلیٰ حضرت، یہِ چھُ سپاہ بٔنِتھ رٲچھ کرن وول امام۔ یہِ چھُنہٕ امام مونمُت بریلوی یوت، یہِ چھُ عرب و عجمن مونمُت امام۔ اب سنیے، چون تہٕ میون امام گوٚو مدینہ منورہ زیارت کرنہِ۔ کیٛاہ کرنہِ؟ وٕچھ کُس امام۔ ییٚلہِ زیارت کرنہِ گوٚو، مکہ شریف ووت۔ کوٚت؟ غور کٔرۍزِ جوانا۔ مکہ شریف ییٚلہِ گوٚو، اتہِ آیہِ کینٛہہ لوٗکھ، دوٚپُکھ، ہے، عربہٕ کٮ۪ن علماہن دوٚپُکھ، یہِ ہسا چھُ بریلی پٮ۪ٹھ آمُت امامہ۔ یہِ چھُ رحمتُک نبیَس مانان علم تیوٗتاہ یوٗتاہ خۄدایَس چھُ۔ کٔمِس؟ دوٚپُس، اچھا۔ یِم آیہِ۔ دوٚپُکھ، اے امام احمد رضا، ژٕ چھُکھا رحمت کِس نبیَس علمِ غٲب مانان؟ دوٚپنکھ، آ، بہٕ چھُس مانان۔ مگر بُخار اوس چٲنِس تہٕ میٲنِس امامس۔ کیٛاہ اوسُس؟ بُخار کِس حالتس اندر۔ دوٚپُس، اہن حض۔ دوٚپہس، دلیٖلا چھا کینٛہہ؟ نبی سٕنٛدِس علمِ غٲبس چھا دلیٖلا کینٛہہ؟ اعلیٰ حضرتن ووٚن، مےٚ دِیِو مۄہلت، بہٕ لیکھٕ قلمی جواب۔ کتہِ؟ مکس اندر۔ دوٚپہس، امام احمد رضا، لیکھکھ کیٛاہ؟ ییٚتہِ نہ کِتابٕے چھِ۔ یہِ چھُنہٕ اعلیٰ حضرت، یہِ چھُنہٕ یونیورسٹی منٛز، کالجہِ منٛز پرن وول لوٚنٛڈ لفنگ۔ یہِ چھُ اعلیٰ حضرت۔ احمد رضا، لیکھکھ کیٛاہ؟ ییٚتہِ نَے چھے لائبریری، ییٚتہِ نَے کِتابے چھے۔ بُخار کِس حالتس اندر اعلیٰ حضرتن کوٚر توجہ۔ دوٚپُن، غوث پاک، ژےٚ چھُے فرمومُت، اگر مشرقس اندر سون مرید پھٔسِتھ آسہِ، مصیبتس اندر آسہِ، مغرب پٮ۪ٹھ یِمس بہٕ ناد لاینہٕ خٲطرٕ۔ اعلیٰ حضرت دوٚپُن، تیری سرکار ہے رضا، اس کو میرا لاڈلا بیٹا۔ دوٚپُن، تاجدار وسیلہٕ چھُسے انان شیخ عبدالقادر، یُس حض میون غوث الاعظم چھی اور لاڈلا بیٹا تیرا۔ ییٚلہِ یہِ ناد لویُن، اصل وجہ چھُ اعلیٰ حضرت سٕنٛدِ امہِ شعرُک لیکھنُک یِہوٚے۔ علماء کرام بیان کران، دوٚپُن، تیری سرکار میں لاتا ہے رضا، اس کو شفیع جو میرا غوث ہے اور لاڈلا بیٹا تیرا۔ دپان ییٚلہِ وۄنۍ اعلیٰ حضرت مدینہ مکس اندر اتہِ بیوٗٹھ خانہ کعبہ کِس صحنس اندر، بُخار کِس حالتس اندر، 8.5 گھنٹن اندر لیچھِن کتاب۔ کتاب لیچھِن جوانو عام کینٛہہ، اتھ کتابہِ اندر یتھ ناو تھووُن الدولۃ المکیہ بالمادۃ الغیبیہ۔ دوٚپہس، اعلیٰ حضرت، تہِ کیٛاہ گوٚو؟ دوٚپُن، ییٚمیُک ناو یہِ کیٛاہ لیوٚکھمُت؟ الدولۃ المادۃ الغیبیہ۔ دوٚپُن، مدینہ چِس مکہ چِس زمین پٮ۪ٹھ علمِ غٲبٕکۍ انبار۔ ناوٕے تھوونس، دوٚپُن، الدولۃ المکیہ بالمادۃ الغیبیہ۔ دوٚپُن، مکہ چِس زمین پٮ۪ٹھ علمِ غٲبٕکۍ انبار۔ دوٚپہس، اعلیٰ حضرت، تہِ کیٛاہ گوٚو؟ ییٚلہِ وۄنۍ کتاب لیچھِن، 1.5 گھنٹس اندر کٔرنس نظرِ ثٲنی، اتھ اندر لیکھۍ اعلیٰ حضرتن 70 قرآن چہِ آیتہٕ۔ کۭژاہ؟ 70 قرآن چہِ آیتہٕ لیچھن۔ 71 قرآن چہِ آیتہٕ اور 70 احادیث مبارک اور 141 کتابن ہٕنٛدۍ دِتِن حوالہٕ۔ کتھ پٮ۪ٹھ؟ دوٚپُن، نبیَس چھِ کیٛاہ؟ 141 اعلیٰ حضرت کتابن ہٕنٛدۍ حوالہٕ دِوان، مگر لائبریری نہٕ برونٛہہ کنہِ۔ 141 کتابن ہٕنٛدۍ حوالہ جات چھِ دِوان چون تہٕ میون امام، مگر لائبریری چھنہٕ برونٛہہ کنہِ۔ أتی تُجِن یِہے کتاب، الدولۃ المکیہ بالمادۃ الغیبیہ۔ یہِ چھِ عربی پٲٹھۍ اعلیٰ حضرتن لیچھمٕژ۔ وٕچھ، ترٛاو نظر، یہِ ترِ نہٕ ییٚتہِ گامہٕ منٛز سمجھی کٲنٛسہِ۔ اعلیٰ حضرت، یہِ کیٛاہ حض؟ أتی تُجِن پننِس خلیفس، ضیاء الدین مدنی اوسُس ناو۔ مےٚ چھِ کتھ ونٕنۍ بدل زبان، غور کٔرۍزِ، بڑِ بوزے بہٕ جواب۔ دوٚپنس، رٹ یہِ کتاب، نِو عربہٕ کٮ۪ن عٲلمن، دپُکھ، یہِ لیچھ میٲنۍ امامن 7.5 گھنٹن اندر کتاب۔ تۄہہِ چھُو نہٕ وُنہِ علم نظرِ گوٚمُت۔ یہِ ما چھِ کالجُک علم؟ یہِ چھُنا نبی سٕنٛدِ دربارُک فیض۔ اعلیٰ حضرتن ییٚلہِ یہِ کتاب دِژ ضیاء الدین مدنیس، دوٚپنس، رٹ نِو عربہٕ کٮ۪ن عٲلمن، دپُکھ، رٔٹِو علمِ غٲبس دلیل۔ ییٚلہِ یِمو یہِ کتاب وُچھ، یِم گٔے پران، دپان، عربہٕ کٮ۪ن عٲلمن آو وجد۔ دوٚپُکھ، عربس اندر چھنہٕ وُنیُک تام یِژھ کتاب کٲنٛسہِ مردِ قلندرن لیچھمٕژٕے۔ دوٚپہس، ضیاء الدین مدنی، یہِ وَن تہٕ یتھ کۭتیاہ ؤری لٔگۍمٕتۍ لیکھان؟ بڑِ وَن سبحان اللہ۔ یتھ کۭتیاہ ؤری گٔمٕتۍ؟ دوٚپنکھ، ہو عربہٕ کیو علماہو، یہِ چھِ میٲنۍ امام احمد رضاہن لیچھمٕژ 8 گھنٹن۔ کتھ لائبریری منٛز؟ دوٚپنکھ، بُخار کِس حالتس منٛز، مدینس منٛز، مکس منٛز روٗزِتھ، خانہ کعبہ کِس صحنس منٛز۔ لائبریری ٲس نا؟ دوٚپنکھ، کٔمِس امامس؟ أمِس چھِ ونان بریلی ہُنٛد امام احمد رضا۔ یہِ چھِ اعلیٰ حضرت، مگر یِم لُکھ چھِنہٕ مانان۔ دوٚپس، 8 گھنٹن اندر گژھِ نہٕ یِژھ کتابہ تیار۔ 8 گھنٹن کیٛاہ، یتھ لگن ؤری واد لگن عٲلمس یتھ کتابہِ لیکھان، بیٚیہِ گژھنس تقریباً ؤری وادن کتاب آسنہِ برونٛہہ کنہِ۔ 8 گھنٹن ہیٚکہِ نہٕ یتھ کتابہِ لیکھِتھ کانٛہہ۔ أسۍ کیٛاہ تقریٖض دِمو ژےٚ لیکھِتھ؟ ضیاء الدین مدنی آو، دوٚپُن، اعلیٰ حضرت واپس ووت تقریٖض أنِتھ بریلی شریف۔ دوٚپنس، امام زُو وندے۔ بہٕ حض وندے زُو، تل حض مےٚ ون راز۔ دوٚپنس، کیٛاہ؟ دوٚپنس، عربُک کٕہٕنۍ عٲلِم چھنہٕ مانان یہِ کتاب ٲسی ژےٚ لیچھمٕژ کٔژن گھنٹن؟ 8 گھنٹن۔ مےٚ ون تہٕ یِم دلٲیِل انٮ۪تھ کتہِ؟ ییٚلہِ وۄنۍ ضیاء الدین مدنی آو، دوٚپُن، حضرت، مےٚ وَن حض وۄنۍ رازٕے، یہِ کِتاب لیٚچھِتھ 8 گھنٹن منٛز، مگر یِم حوالہٕ ؤنۍ نَے کٔمۍ؟ یِم حوالہٕ۔ دوٚپُن، ضیاء الدین مدنی، دلیل کیٛاہ، راز کیٛاہ؟ دوٚپُن، اعلیٰ حضرت، زُو وَندَے، ییٚتہِ چھی نہٕ مانان کانٛہہ۔ امام احمد رضاہن آسہِ 8 گھنٹن منٛز یہِ کِتاب تیار کٔرمٕژ۔ دوٚپُن، ہو خلیفہ ضیاء الدین مدنی، غم کیٛازِ بوٚرُتھ، پریشان کیٛاہ چھُکھ گژھان؟ اگر نہٕ کانٛہہ یٲری کرِ، چھنا تیری سرکار میں لاتا ہے رضا اس کو۔ دوٚپُن، حضرت، دلیل کیٛاہ؟ یِم دلٲیِل کتہِ اننکھ؟ دوٚپنکھ، حضرت، ولہٕ بوز وۄنۍ رازٕے، یِمن لُکن ؤنۍ زِ پتہٕ احمد رضاہن کتہِ لیچھِ یِم دلٲیِل۔ حضرت، لیچھتھ کتہِ؟ بڑِ بوزے بہٕ جواب۔ دوٚپنکھ، ییٚلہِ مےٚ اعتراض گوٚو، مےٚ دوٚپ، آز چھِ نبی سٕنٛدِس علمس دلیل دِنۍ۔ آز اگر نہٕ مےٚ دلیل ہیٚچھ دِتھ، دپان نبیَس اوس نہٕ معاذ اللہ علم غٲب، آز چھِ عظمتِ نبیَس پٮ۪ٹھ پہرٕ دِنٕچ کٲم۔ دپ، یہِ چھِ اعلیٰ حضرتن پہرٕ دیُتمُت۔ لونڈن لفنگن ہٕنٛز چھنہٕ یہِ کٲم۔ اعلیٰ حضرت ییٚلہِ کھڑا گوٚو، دوٚپُن، ضیاء الدین مدنی، ییٚلہِ مےٚ تصورن اندر، ییٚلہِ بہٕ اتہِ بیوٗٹھُس گنبدِ خضرا کنہِ، خانہ کعبہ کِس صحنس منٛز بیوٗٹھُس بخار کِس حالتس اندر، عرض کوٚرمَس، مےٚ چھِ بخار، بہٕ چھُس بے سر و سامان، مگر چٲنِس علمس، عظمتس، رفتن، کمالاتن، شانس چھُس پہرٕ دِنہٕ خٲطرٕ بریلی پٮ۪ٹھ حٲضِر گوٚمُت۔ احمد رضا، پریشان کیٛازِ گوٚکھ؟ دوٚپُس، ضیاء الدین، وُنہِ ٲسٕم علمس دلٲیِل دِنَے، مےٚ ترٛٲو خانہ کعبس کُن نظر، مےٚ گوٚو غوث پانس برونٛہہ کنہِ حٲضِر، رحمتُک نبی تہِ پانس برونٛہہ کنہِ حٲضِر۔ اللہ اکبر۔ دوٚپنس، نبی تہِ وُچھُم نٔنۍ پٲٹھۍ، غوث پاک تہِ وُچھُم نٔنۍ پٲٹھۍ۔ ییٚلہِ بہٕ برونٛہہ کنہِ گوس کھڑا، غوث پاک ووٚتھ، دوٚپُن، او امام احمد رضا، او سانہِ اولاد، پریشان کیٛاہ چھُکھ؟ دوٚپُن، حضرت، زُو وَنہٕ بہٕ، یِم عربٕکۍ، مدیٖنٕکۍ، مکٕکۍ عٲلِم چھِم دپان، نبی سٕنٛدِس علمس دِ دلیل، چون نبی کوتاہ اوس زانان۔ دوٚپنس، پریشان کیٛازِ؟ رحمتٕکۍ نبی فرمو، دوٚپنس، احمد رضا، غم مہٕ پر۔ دپان، اعلیٰ حضرت، حضور ٲسۍ ونان، غوث پاک ٲسۍ بوزان، بہٕ اوسُس دلیل قٲیِم کران۔ یہِ چھِ لیچھمٕژ رحمت کِس نبی سٕنٛدِس وننس پٮ۪ٹھ چٲنۍ تہٕ میٲنۍ بریلی ہٕنٛدۍ قلندرن یہِ کِتاب۔ کٔژن گنٹن؟ امہِ کھۄتہٕ دیُتا پہر کٲنٛسہِ؟ امہِ کھۄتہٕ کٔرا کٲنٛسہِ غلٲمی؟ دپ، یِمن دربارن اگر کٲنٛسہِ رٲچھ کوٚر، سُہ کوٚر اعلیٰ۔ کٔمۍ کٔر؟ اوے کوٚرُم نا پٔتمہِ لٹہِ بیان، ییٚلہِ یہِ کِتاب لیچھِن، کیٛاہ؟ ییٚلہِ یہِ کِتاب، ییٚلہِ 8 گھنٹن اندر ترٲوٕن، دپان وۄنۍ درٛاو مدینہ منورہ۔ کیٛاہ درٛاو؟ اتہِ دوٚپُن، نبی چٲنِس عزتس پٮ۪ٹھ وُچھُس، چانٮ۪ن یِمن کمالاتن، چٲنِس علمس پٮ۪ٹھ کِتھ پٲٹھۍ چھُس پہرٕ دِوان۔ آز ہاوکھ نا وۄنۍ پنُن سیوٚد دیٖدار۔ آز ہاوکھ نا نٔنۍ پٲٹھۍ دیٖدار۔ اتہِ ییٚلہِ کھڑا، دوٚپُن، وہ سوئے لالہ زار پھرتے ہیں، تیرے دن اے بہار پھرتے ہیں۔ ییٚلہِ یہِ نعت لیچھِن، دپان رحمتٕکۍ نبیَن دیُت نہٕ گۄڈٕنیُک دۄہ دیٖدار، دوٚیمہِ دۄہ دیٖدار، ترٛیٚیمہِ دۄہ گوٚو کھڑا۔ ییٚلہِ وۄنۍ اعلیٰ حضرت کھڑا گوٚو، تہٕ پتہٕ ییٚلہِ دوٚپُن دیٖدار میلیو نہٕ، دوٚپُن، کوئی کیوں پوچھے تیری بات رضا، بڑِ بوزے بہٕ جواب۔ دوٚپُن، احمد رضا، کتھ چھُکھ غمگیٖن، کتھ چھُکھ پریشان گژھان؟ دپان چھُکھ نبیَن دیُت نہٕ دیٖدار، رحمتٕکۍ نبیَن دیُت نہٕ دیٖدار۔ ژےٚ کیٛازِ وَنَے لُکھ، ژٕ چھُکھ نبی سُنٛد داغدار، ژےٚ میلیووُے نہٕ دیٖدار؟ دوٚپُن، کوئی کیوں پوچھے تیری بات رضا، ارے تجھ سے ہزار کتے پھرتے ہیں۔ ژےٚ ہِوۍ چھِ گداگر شیدا ییٚتہِ ساسہٕ بٔدی پھیران۔ دپان، یہِ اوسُس وننَے، حضوٗرن آو ییٖژ یہِ ادا پسنٛد، پننِس پانس ہوٗن، گداگر، غلام ونُن، حضوٗرن ہٕنٛدِس دربارس منٛز یہِ عاجزی انکسٲری پیش کرٕنۍ۔ دوٚپُن، تجھ سے ہزار کتے پھرتے ہیں۔ دپان، وُنہِ اوس وننَے، نبی درٛاو روضہٕ منٛز نٮ۪بر۔ ییٚلہِ وۄنۍ نٮ۪بر درٛاو، دیُتنس دیٖدار، دوٚپنس، احمد رضا، مہ بر غم، رٹ وٕچھ والضحیٰ روے۔ والضحیٰ روے۔ دپ، سُنین ہٕنٛز پہچان چھِ آز اعلیٰ۔ خانقاہن ہٕنٛز پہچان چھِ وٕنکیٚس اعلیٰ۔ اگر یتھ عقیدس کٲنٛسہِ، سید صٲبنِس عقیدس کٲنٛسہِ رٲچھ کٔر، تٔسی چھِ ناو اعلیٰ۔ اور یِمنٕے چھِ ونان بریلی۔ سُنین چھِ ناو کیٛاہ؟ بریلی چھِ ونان امہِ موٗجوٗب یِمن۔ اعلیٰ حضرت اوس روزان کتہِ؟ دپ، یتھ فصل ووٚو یتہِ کٔشیٖرِ اندر اعتقادُک شاہِ ہمدانن۔ کٔمۍ؟ اور اتھ عقیدس کٔر رٲچھ اعلیٰ۔ عربٕکۍ علماء چھِ لیکھان، مدینہ منورٕکۍ علماء دپان، ییٚلہِ وۄنۍ شہرِ ہندوستان پٮ۪ٹھ کانٛہہ اوس یِوان مدینہ منورہ، أسۍ ٲسۍ دپان، اما یہِ آسہِ اعتقٲدۍ کِنہٕ بد اعتقٲدۍ؟ کیٛاہ؟ مدینس منٛز ؤنۍ زٮ۪کھ، بہٕ چھُس شاہ ہمدانس مانن وول۔ تِم دپنَے، شاہ ہمدان دپ اَسہِ کُس اوس؟ تِمن ؤنۍ زِ ژٕ، شاہ ہمدان چھُ سُے، ییٚمۍ سٕنٛدِس عقیٖدس پٮ۪ٹھ پہرہ دٲری کٔر اعلیٰ حضرتن۔ یِم دپان، ییٚلہِ وۄنۍ ہندوستان پٮ۪ٹھ کانٛہہ اوس یِوان کوٚت؟ بڑِ ؤنۍ بہٕ، مدینہ منورہ۔ دپان، أسۍ ٲسۍ دپان، یہِ آسیا اعتقٲدۍ کِنہٕ بد اعتقٲدۍ؟ مدیٖنہٕ کیو تُہۍ کیٛاہ ٲسِو کران؟ دپان، اذا جاء الرجل من الہند، ییٚلہِ ہندوستان پٮ۪ٹھ کانٛہہ شخص اوس واتان کوٚت؟ مدینہ۔ أسۍ کیٛاہ ٲسۍ کران؟ دپان، نسأل شیخ امام احمد رضا۔ أسۍ ٲسِس دپان، ہندوستان پٮ۪ٹھ یِنہٕ والیا، اعلیٰ حضرت چھا نا زانان؟ اعلیٰ حضرت چھا نا؟ کیٛازِ أسۍ ٲسۍ دپان أتی، أسۍ لگاوو کہوٹ، وۄنۍ ترٛاوو تھرمامیٖٹر أمِس۔ اگر أمِس تھرمامیٖٹرن بُخار ہو، زانُن گژھِ یہِ چھُن سُنی۔ مدیٖنٕکۍ علماء لیکھان، دپان، اذا جاء الرجل من الہند نسألہ امام احمد رضا، دپان، وان مدحہ علمنا من اہل السنہ۔ دپان، اگر یہِ اعلیٰ حضرتس تعریٖف کران، أسۍ ٲس سمجھ تران، یہِ چھُ اہل سنتُک۔ یہِ چھَنہٕ بد عقیٖدٕ، مگر دپان، اگر أمِس کھیٖر ٲس ڈٮ۪کس کھسان، اَسہِ اوس سمجھ تران، یہِ نہ چھُ اعتقٲدۍ۔ دپان، اَسہِ نِش ٲس کسوٹی، اَسہِ ٲس کہوٹ تھٲومٕژ اعتقادٮ۪ن تہٕ بد اعتقادٮ۪ن اعلیٰ حضرتن ہُنٛد ناو ہیوٚن۔ دپ، ییٚتہِ تہِ چھِ اعتقادٮ۪ن ونان، ہے، یِم گٔے دستگیٖری۔ عربس منٛز ییٚلہِ دپان دستگیٖری کم گٔے، تتہِ چھِ اعلیٰ حضرت ہیوٚن۔